السلام علیکم، ویلکم چھُ تُہُنٛد بیٚیہِ اَکہِ لَٹہِ سانہِ چینلہِ پٮ۪ٹھ، یَتھ ناو چھُ کشمیٖری ہوم ریسِپی۔ أزِچ ریسِپی چھِ اَسہِ کُلچہِ، کشمیٖری کُلچہِ۔ کشمیٖری کُلچہِ، تَمہِ خٲطرٕ چھِ اَسہِ نِمٕتۍ یِم ٲٹۍ کَپ زٕ، بیٚیہِ چھِ اَسہِ نِمُت یہِ گٮ۪و، بیٚیہِ چھِ اَسہِ نِمُت یہِ آبہٕ کَپ اَکھ۔ کَپہٕ سۭتۍ چھِ میجرمینٹ کَرُن برابر، ترٛاوُن چھِ ٲٹۍ کَپ زٕ، بیٚیہِ چھِ ترٛاوُن اَتھ بیکِنگ سوڈا اَکھ اوٚڑ چمچہٕ، بیٚیہِ چھِ ترٛاوُن اَتھ نُنہٕ چمچہٕ اوٚڑ۔ وۄنۍ ترٛاوو أسۍ اَتھ، کَرو یہِ مِکس أسۍ۔ وۄنۍ ترٛاوو أسۍ اَتھ چمچہٕ سۭتۍ آبہٕ چمچہٕ زٕ ترٛےٚ، کَرو یہِ مِکس۔ وۄنۍ ترٛاوو أسۍ اَتھ یہِ گٮ۪و سورُے منٛز، کَرو أسۍ یہِ مِکس۔ یہِ کَرون أسۍ اَصٕل پٲٹھۍ مِکس۔ وۄنۍ ترٛاوو أسۍ چمچہٕ سۭتۍ اَتھ آبَس زٕ چمچہٕ چھٔکِتھ، کَرون بیٚیہِ مِکس۔ اَتھ چھِ ترٛاوُن یہِ آب آستہٕ آستہٕ چمچہٕ سۭتی۔ وۄنۍ دِمو أسۍ اَتھ یہِ مانٛڈ اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوو أسۍ اَتھ شےٚ چمچہٕ آب بیٚیہِ۔ کَرُن بیٚیہِ مِکس۔ یِتھَے پٲٹھۍ ترٛاوو أسۍ آستہٕ آستہٕ اَتھ چمچہٕ سۭتی آب، کَرُن مِکس اَصٕل پٲٹھۍ۔ بَناووس یہِ ڈو۔ وۄنۍ دِمو أسۍ اَتھ بیٚیہِ مانٛڈ۔ اَتھ گژھِ لَگٕنۍ مانٛڈ واریاہ، واریاہ مانٛڈ گژھِ اَتھ لَگٕنۍ۔ یِتھ پٲٹھۍ ژۄچَن خٲطرٕ چھُ اوٹ کَرُن تیار، تِتھَے کٔنۍ چھُ کَرُن یہِ تہِ تیار۔ وۄنۍ تھاوو أسۍ اَتھ 10 مِنٹَن تام کَوَر کٔرِتھ، تھاوُن أسۍ یہِ 10 مِنٹ ریسٹ۔ ییٖتِس کالَس یہِ 10 مِنٹ گژھن، یہِ گژھِ اَصٕل ریسٹَس۔ 10 مِنٹ گٔے، سون اوٹ گوٚو تیار۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ گوٚو سافٹ۔ وۄنۍ بَناوو أسۍ اَتھ لۄکٕٹۍ لۄکٕٹۍ پیرِ۔ یِتھَے پٲٹھۍ بَناوو أمِس یِم سٲری پیرِ۔ یِم گٔے سٲنۍ پیرِ تیار سٲری۔ وۄنۍ چھِ یِم جُراوٕنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم چھِ أکِس پٮ۪ٹھ اَکھ تھاوُن۔ پَتہٕ چھِ کَرٕنۍ یِم برابر۔ یِم چھِنہٕ زیادٕ موٚٹۍ تہِ نہٕ بَناوٕنۍ کینٛہہ، زیادٕ زٲوِلۍ تہِ نہٕ بَناوٕنۍ کینٛہہ۔ یِتھَے پٲٹھۍ چھِ یِم سٲری پیرِ کَرٕنۍ تیار۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ پیرِ گٔے تیار۔ سٲنۍ پیرِ گٔے تیار۔ وۄنۍ لَگاوو أسۍ یِمَن یہِ منٛزٕ یہِ گوٗج۔ یِتھَے پٲٹھۍ لَگاوو أسۍ یِمَن ساروِیَن یہِ۔ گٔے سٲنۍ کُلچہِ ریڈی۔ یِمَن اوس لَگاوُن خَشکاش تہِ پٮ۪ٹھ، اَسہِ چھَنہٕ وٕنکیٚنَس ایٚویلیبٕل کینٛہہ۔ اَسہِ نیوٗ اَمہِ خٲطرٕ یہِ بانہٕ یَتَتھ گیسَس پٮ۪ٹھ۔ بانہٕ لَگوو اَسہِ گیسَس پٮ۪ٹھ۔ وۄنۍ ترٛاووکھ أسۍ یِم أتھۍ منٛز۔ بسم اللہ۔ ترٛاووکھ أسۍ یِم اَکہِ اَکہِ یِتھَے کٔنۍ۔ یِتھَے پٲٹھۍ لَگٲے مےٚ سٲری یِم اَتھ منٛز۔ وۄنۍ تھاوو أسۍ یِمَن ڈَکَن بنٛد کٔرِتھ، یِمَن گژھِ دَم روزُن۔ وۄنۍ تُلو أسۍ یِمَن ڈَکنہٕ تھوٚد، کَرو أسۍ یِمَن چَک۔ أسۍ پھیٖرۍ یِم اَکہِ سایڈٕ اُلٹہٕ، تُہۍ ہیٚکِو وٕچھِتھ۔ یِم چھِ گٔمٕتۍ اَکھ سایڈ تیار۔ یِتھَے پٲٹھۍ دیُت اَسہِ یِمَن ساروِیَن پھیُر۔ اَسہِ پھیٖرۍ یِم بیٚکہِ سایڈٕ، دِتُکھ ڈَکنہٕ۔ وۄنۍ کَرو أسۍ اَتھ گیس بنٛد۔ اَسہِ سٲنۍ کُلچہِ گٔے ریڈی۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ کُلچہِ کیٛاہ چھِ گٔمٕتۍ ریڈی۔ اگر تۄہہِ سٲنۍ ریسِپی آسیو پَسنٛد آمٕژ، تیٚلہِ کٔرۍزیو لایِک، شِیر، سَبسکرایب۔ أتھی سۭتۍ کَرو أسۍ أزیُک ویٖڈیو اینڈ۔ اللہ حافظ۔